اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، کلاس چھُ اَسہِ سیکنڈ پرایمری، سبجیکٹ چھُ اَسہِ گوٚبرو اردو، تہٕ سبق ٲسۍ پران ہفتے کے دن۔ سبق پوٚر اَسہِ گوٚبرو، آز چھِ اَسہِ ییٚمِکۍ سوالات کرٕنۍ، تہٕ گۄڈٕ وٕچھو أسۍ پٮ۪ٹھ کَنۍ، پڑھیے اور سمجھیے۔ کھیٖر، کھیٖر معنی گوٚو دودھ اور چاول کا پکا ہوا ایک لذیذ کھانا۔ دۄد تہٕ بیٚیہِ کٲشِر پٲٹھۍ توٚمُل رَلٲوِتھ، یعنی کہِ یَتھ وَنان چھِ أسۍ ماہِر اَکہِ حسابہٕ۔ پرائی معنی گوٚو جو اپنی نہ ہو۔ کھچڑی معنی گوٚو ایک خوراک جو دال اور چاول ملا کر پکاتے ہیں۔ آندھی گوٚو تیز ہوا۔ ترکاری گوٚو سبزی۔ ہفتہ معنی گٔے سنیچر وار، بٹوار کٲشِر پٲٹھۍ۔ پَتہٕ چھُ گوٚبرو، کھیر کب پکائی گئی؟ کھیٖر کر رَنے؟ ییٚکیٛاہ وٕچھو أسۍ سبقَس منٛز۔ پیر کو ہم نے کھیر پکائی، کھا گئی اس کو ایک پرائی۔ یعنی کہِ پیٖر، یُس یہِ پیٖر چھِ، ییٚکیٛاہ پیٖر، ییٚمہِ دۄہَن چھِ رٔنمٕژ کھیٖر۔ یعنی کہِ پیٖر معنی گٔے ژٔنٛدٕروار، ژٔنٛدٕروار دۄہ چھِ رٔنمٕژ کھیٖر۔ اَتھ کیٛاہ لیکھو أسۍ یِم جایَن؟ پیر کو کھیر پکائی۔ دوٚیِم چھُ گوٚبرو پَتہٕ، منگل کے دن کیا آیا؟ یعنی کہِ بوموارِ دۄہَن کیٛاہ آو؟ بوموارِ دۄہَن کیٛاہ آو؟ پَتہٕ چھُ گوٚبرو، بوموارِ دۄہَن کیٛاہ آو؟ اَسہِ سوال وَنان یِم جایَن، منگل کے دن کیا آیا؟ جواب کیٛاہ چھُ اَمیُک؟ یِتھ پٲٹھۍ سورُے لیکھِتھ، منگل کے دن مچھلی آئی۔ تَمہِ دۄہ کیٛاہ آیہِ؟ مچھلی، یعنی کہِ تَمہِ دۄہَن آیہِ گاڈ بوموارِ دۄہَن۔ پَتہٕ چھُ بیٛاکھ گوٚبرو اَسہِ اَتھ ترٛیٚیِم، کون سی چیز پکی پکائی جل گئی؟ کُس چیٖز یُس اَسہِ روٚنمُت اوس، رٔنِتھ کٔرِتھ ہسا دٔز سُہ کٲشِر پٲٹھۍ، سُہ ہسا دوٚد رٔنِتھ کٔرِتھ۔ تہٕ جواب اَمیُک أکِس یَتھ سبقَسٕے منٛز تُہٕنٛدِس، بدھ کے دن جب کھچڑی پکائی، جل گئی ساری پکی پکائی۔ یعنی کہِ کھچڑی ہسا ٲس اَمہِ دۄہَن رٔنمٕژ، یِہوٚے ہسا دٔز پَتہٕ رٔنِتھ کٔرِتھ۔ پَتہٕ چھِ بیٛاکھ، جمعرات کو کیا ہوا؟ جمعرات دۄہ کیٛاہ گوٚو؟ جمعرات معنی گٔے برٛٮ۪سوار، تَمہِ دۄہَن کیٛاہ گوٚو؟ یہِ وٕچھو أسۍ سبقَس منٛز۔ جمعرات کو آندھی آئی، بجلی چمکی، بارش آئی۔ دَپان ییٚلہِ ہسا جمعرات ٲس، یعنی برٛٮ۪سوار ٲس، تَمہِ دۄہ ہسا آیہِ آندھی، یعنی کہِ تیز ہوا ہسا آیہِ، تیز ہوا ہسا اوس تَمہِ ساتہٕ۔ بجلی چمکی، بارش برسی۔ بیٚیہِ کیٛاہ گوٚو تَمہِ ساتہٕ؟ تَمہِ دۄہ ہسا گٔے کٲم، بجلی چمکی، یعنی کہِ یہِ وُزمل ہسا گٔے، بیٚیہِ ہسا پیوٚو روٗد۔ پَتہٕ چھُ گوٚبرو، بکری نے کیا چرا؟ یُس یہِ بٔکری ٲس ژھاوٕج، تٔمۍ کیٛاہ سا کھیوٚو؟ کیٛاہ اوس گوٚبرو اَسہِ؟ بکری نے کیا چرا؟ یعنی کہِ تٔمۍ کیٛاہ سا کھیوٚو؟ ییٚکیٛاہ چھِ یَتھ منٛز، جمعہ کو ترکاری آئی، چر گئی اس کو بکری بائی۔ ترکاری گٔے سبزی۔ کیٛاہ کھیٚیہِ بٔکری؟ سبزی کھیٚیہِ تٔمۍ۔ کہِ ژھاوجہِ کھیٚیہِ سبزی۔ پَتہٕ چھُ گوٚبرو لاسٹُک سوال ییٚمہِ جایہِ اَسہِ، ہفتہ اور اتوار کے دن کون آئے؟ یعنی کہِ بَٹوارِ دۄہَن تہٕ بیٚیہِ آتھوارِ دۄہَن کُس آو؟ یہِ وٕچھو أسۍ سبقَس منٛز کیٛاہ آسہِ وَنان اَسہِ یہِ۔ ہفتہ کی جب باری آئی، نانا آئے، نانی آئی۔ ییٚلہِ ییٚمہِ دۄہَن بَٹوار ٲس، تَمہِ دۄہَن کُس آو؟ نانا تہٕ نانی، یعنی کہِ نانۍ تہٕ بٕڈِ بَب آے تَمہِ دۄہَن۔ نانا معنی گوٚو بٕڈِ بَب، نانی گٔے نانۍ۔ دَپان تَمہِ دۄہ کُس کُس آو؟ بٕڈِ بَب تہٕ نانۍ، بَٹوارِ دۄہَن۔ چھٹی جب اتوار کو آئی، بھائی آیا، بہن آئی۔ پَتہٕ ییٚلہِ آتھوار آے، آتھوارِ دۄہَن آو کُس؟ اَکھ آو بوے تہٕ بیٚیہِ آیہِ بیٚنہِ۔ تہٕ بَٹوارِ دۄہ کُس آو؟ نانا، بیٚیہِ آیہِ نانی۔ تہٕ گوٚو گوٚبرو یِم سوال اَسہِ۔ تہٕ اِنشاء اللہ اَمہِ برٛونٛہہ کُن چھِ پَتہٕ خٲلی جاے، یِم کَرو أسۍ پَگاہ۔ تہٕ بِہِو خۄدایَس حوالہٕ۔